علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن، شیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب ہٮ۪تھ۔ آز راتھ پَریو اَسہِ اِنٹرنیٹ، اَکھ لیسن، یَتھ اوس ناو اِنٹرنیٹ۔ یہِ پَرے اَسہِ تہٕ آز پَرو أسۍ اِنٹرنیٹٕکۍ فٲیدٕ۔ تہٕ اَمہِ برٛونٛہہ کہِ أسۍ پَرو یہِ اِنٹرنیٹٕکۍ فٲیدٕ، میٛٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲوۍزیو تاکہِ تۄہہِ میلن تازٕ بہٕ تازٕ ویٖڈیو۔ اِنٹرنیٹ چھِ واریاہ فٲیدٕ۔ اِنٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ کانٛہہ تہِ اِنسان ہیٚکہِ پننہِ کِتابہٕ دُنیاہکٮ۪ن لُکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ اِنٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کارٕبارس ہُرٮ۪ر کٔرِتھ، تسٕنٛدۍ اشتہار واتن سٲرسٕے دُنیاہس۔ اِنٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ یعنی یَتھ منٛز چھُ لیکھِتھ کہِ اِنٹرنیٹٕکۍ فٲیدٕ کیٛاہ چھُ۔ اَکھ گوٚو یہِ کہِ اِنسان ہیٚکہِ، یُس تہِ کانٛہہ لِکھٲرۍ آسہِ، قلم کار آسہِ، شٲعر آسہِ، سُہ ہیٚکہِ پَنٕنۍ کِتاب اِنٹرنیٹَس پٮ۪ٹھ ترٛٲیِتھ تہٕ تمام دُنیاہٕکۍ لُکھ ہٮ۪کَن تَتھ پٔرِتھ۔ تہٕ یا اِنٹرنیٹ ذٔریعہٕ چھُ ہٮ۪کان اِنسان، کانٛہہ تہِ شخص پَنُن کاربار ہُررٲیِتھ، پَنُن اشتہار تمام دُنیاہَس تام۔ مثال کے طور پر، أسۍ چھِ وٹس ایپ چلاوان، أسۍ چھِ فیس بُک چلاوان، أسۍ چھِ اِنسٹاگرٛام چلاوان، أسۍ چھِ ٹُوِٹر چلاوان۔ أسۍ ہٮ۪کو تَتھ پٮ۪ٹھ، اگر اَسہِ پَنُن دُکان آسہِ، کمپیوٗٹر دُکان آسہِ یا کانٛہہ تہِ پَلو کپرٕ دُکان آسہِ یا کینٛہہ تہِ آسہِ، ہوٹل آسہِ، تَمیُک فوٹو چھُ اَسہِ ترٛاوُن، تَتھ منٛز کٕم کٕم سہوٗلیات چھِ تِم، تہٕ تَتھ چھُ بَناوُن اَکھ اشتہار۔ سُہ ہٮ۪کو أسۍ وٹس ایپَس پٮ۪ٹھ ترٛٲوِتھ، سُہ ہٮ۪کو أسۍ فیس بُکَس پٮ۪ٹھ ترٛٲوِتھ، سُہ ہٮ۪کو اِنسٹاگرٛامَس پٮ۪ٹھ ترٛٲوِتھ، سُہ ہٮ۪کو ٹُوِٹر ذٔریعہٕ ترٛٲوِتھ، تَتھ پٮ۪ٹھ ہٮ۪کو یوٗٹیوٗب ذٔریعہٕ اَتھ ویٖڈیو بَنٲیِتھ، تاکہِ اَسہِ یِن زیادٕ کھۄتہٕ زیادٕ کسٹمر۔ ترٛیٚیِم، اِنٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ یعنی اِنٹرنیٹَس پٮ۪ٹھ ہٮ۪کو أسۍ روزگارَس مُتعلِق، ایمپلایمنٹ مُتعلِق پوٗرٕ زانکٲری حٲصِل کٔرِتھ کہِ کُنہِ کمپنی منٛز اگر آسہِ، کُنہِ محکمَس منٛز آسہِ، کانٛہہ تہِ ڈِپارٹمنٹ آسہِ، اَتھ منٛز کَم پوسٹ چھِ، تَتہِ چھِ پوٗرٕ زانکٲری آسان، کۭژاہ ویکنسیٖز چھِ تہٕ کَم کَم ویکنسیٖز چھِ۔ اَتھ چھُ سورُے زانکٲری آسان ہٲیِتھ۔ کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنسَس منٛز گَرِ بِہتھٕے شریٖک سَپدِتھ تہٕ اَتھ کانفرنسَس منٛز شریٖک لوٗکَن سۭتۍ کَتھ باتھ کٔرِتھ۔ بَچو، آز چھُ زوٗم میٖٹِنٛگٕز گژھان، آز چھُ ویٖڈیو کانفرنسٕز گژھان، تہٕ یہِ چھُ اِنٹرنیٹُک دور، یہِ وَنو یَتھ۔ تہٕ یہِ چھُ تی وَنان کہِ أسۍ ہسا ہٮ۪کو اِنٹرنیٹ کہِ ذٔریعہٕ کانفرنس کٔرِتھ، شریٖک سَپدِتھ۔ آز چھِ سٲری گَرِ بِہِتھ، مگر ویٖڈیو کانفرنس ذٔریعہٕ چھِ سٲری اَکھ أکِس سۭتۍ کَتھ باتھ ہٮ۪کان کٔرِتھ۔ دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو أسۍ ای میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ دُنیاہَس منٛز آسہِ کُنہِ تہِ کانٛہہ نفر، تَس ہٮ۪کو أسۍ ای میل سوٗزِتھ۔ یعنی ای میل چھُ اَکہِ قٕسمٕچ چِٹھی۔ اَسہِ چھُ یورٕ میسیج ٹایپ کَرٕنۍ تہٕ کَرُن چھُ سینڈ۔ یہِ چھُ واتان أکِس کینٛژھن سیکنڈَنٕے منٛز تَس۔ سُہ تہِ ہیٚکہِ تورٕ تہٕ اَتھ ای میلَس تورٕ جواب دِتھ کینٛژھنٕے سیکنڈَن منٛز۔ تہٕ بیٛاکھ فٲیدٕ چھُ اَتھ کہِ اِنٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ، میچ وٕچھِتھ، فِلم وٕچھِتھ، تصویٖر وٕچھِتھ۔ اِنٹرنیٹ ذٔریعہٕ چھِ أسۍ ہٮ۪کان کانٛہہ تہِ فِلم چینل وٕچھِتھ، چاہے اَسہِ نِوٕز آسہِ وٕچھِنۍ، چاہے اَسہِ میچ آسہِ وٕچھُن، چاہے اَسہِ فِلم آسہِ وٕچھِنۍ، کینٛہہ تہِ آسہِ وٕچھِنۍ، کانٛہہ تصویٖر آسہِ وٕچھِنۍ، کٲنٛسہِ تہِ مُتعلِق زانکٲری آسہِ حٲصِل کَرٕنۍ، آرام سان چھُ گوٗگلَس منٛز گژھُن، تَتہِ چھُ ٹایپ کَرُن سُے کیٛاہ آسہِ، کُس زانکٲری آسہِ حٲصِل کَرٕنۍ، کُنہِ کوسچنُک جواب آسہِ حٲصِل کَرُن، صرف چھُ لیکھُن تہٕ پَتہٕ چھُ کَرُن، اچھا، اَتھ منٛز ترٛاوُن، تورٕ یی جواب اَسہِ۔ سٲنِس رِیاستَس منٛز چھِ واریاہ اِنٹرنیٹ کیفے، اَتھ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ، کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اَما پوٚز، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس ناجٲیِز فٲیدٕ تُلُن، اَمیُک غلط استعمال چھُ جُرُم۔ بَچو، تۄہہِ چھو پَتہ کہِ آز برٛونٛہہ 10 ؤری، 15 ؤری، 20 ؤری، ییٚمہِ ساتہٕ کٔشیٖرِ منٛز اِنٹرنیٹٕچ سہوٗلیت آیہِ یا کمپیوٗٹر آو، ییٚتہِ ٲسۍ اِنٹرنیٹ کیفے آسان۔ یعنی کانٛہہ اوس، تِم اوس آسان اِنٹرنیٹ اِنسٹِچوٗٹ ترٛوومُت، پَتہٕ ٲسۍ تِم تھٲومٕتۍ آسان تَتہِ کمپیوٗٹر الگ الگ، تَتھ اوس تھوٚومُت آسان اِنٹرنیٹُک تہِ یہِ سہوٗلیت تَتہِ۔ تہٕ پَتہٕ ٲسۍ لٔڑکہٕ گژھان، تَتہِ ٲسۍ تِم فیٖس بَران، تَتھ پونٛسہٕ بَران، تہٕ گَنٹَس آسہِ ہن 2 گَنٹَن، پَتہٕ ٲسۍ تِم پنٛنہِ حِسابہٕ کمپیوٗٹرَس پٮ۪ٹھ یۄس یہِ زانکٲری حٲصِل کَران تہٕ تَتہِ بیٚہوان۔ تہٕ مگر آز چھُ اَسہِ نِش سمارٹ فون، ماشاء اللہ، آز چھِ أسۍ گَرِ سورُے کینٛہہ ہٮ۪کان پانَے کٔرِتھ، اَمیُک یوٗز کٔرِتھ، گوٗگلَس منٛز گٔژھِتھ۔ تہٕ اَسہِ چھُ وٹس ایپ تہِ چَلان، اَسہِ چھُ ٹُوِٹر تہِ چَلان، اَسہِ چھُ فیس بُک تہِ چَلان، اَسہِ چھُ اِنسٹاگرٛام تہِ چَلان، اَسہِ چھُ یوٗٹیوٗبَس پٮ۪ٹھ تہِ گژھان۔ تہٕ أسۍ چھِ کَران تِم تمام سہوٗلیت حٲصِل۔ مےٚ چھِ اُمید کہِ تۄہہِ آسِوٕ یہِ لیسن سمجھ آمٕژ، تۄہہِ آسِوٕ توٚرمُت فِکرِ کہِ اِنٹرنیٹُک کیٛاہ کیٛاہ فٲیدٕ چھُ، تِکیٛازِ وٕنکیٚنَس چھُو تُہۍ پنٛنٮ۪ن اَتھَن منٛز چھُو تۄہہِ سمارٹ فون تہٕ تُہۍ چھِو پرٛیکٹِکَل تہِ کَران، ماشاء اللہ۔ تہٕ اُمید چھِ تۄہہِ آسِوٕ یہِ لیسن سمجھ آمٕژ۔ اِنشاء اللہ یِمو بیٛاکھ لیسن ہٮ۪کھ بیٚکہِ دۄہ۔ توٚتامَتھ دِیِو اِجازت۔ السلام علیکم۔